الحمد لله نحمده ونستعينه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا ومن يضلله فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله أما بعد فقال الله تعالى في القرآن الحكيم أعوذ بالله من الشيطان الرجيم إني وجهت وجهي للذي فطر السماوات والأرض حنيفا وما أنا من المشركين وحاجه قومه قال أتحاجوني في الله وقد هدان ولا أخاف ما تشركون به إلا أن يشاء ربي شيئا وسع ربي كل شيء علما أفلا تتذكرون صدق الله العظيم أما بعد رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدنا علما رب زدنا علما رب زدنا علما اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متكبرا ربي يسر ولا تعسر وتمم بالخير آمين يا رب العالمين أما بعد برادران اسلام معزز سامعین بزرگوں اور میانے پیارو بھائیو السلام علیکم ورحمۃ اللہ وبرکاتہ اللہ تبارک و تعالی سب اللہ الحمد و ثنا تمام تعریف تم زی عزت ذات مقدس اللہ تبارک و تعالی سب یمو بے اسیتن جمع گسن توفیق عطا فرمو بی اک نو دو اک نو صبح ہے تاکہ اس زانو بی قرآن مقدس کے حوالے قرآن و دروس و اندر اس مطالعہ زون اور کور حضرت ابراہیم علیہ نبینا علیہ السلام متعلق اللہ چھ بیت ساس بیت درو جناب محمد مصطفیٰ صلی اللہ علیہ وسلم کن یمن مکس اللہ تبارک و تعالی مخاطب گسیت یم دلائل پیش کران قرآن مقدس کن مختلف اوقاتن پر تو مختلف حالاتن تو مختلف آیت مبارکن منز پنج جد امجد حضرت ابراہیم علیہ نبینا علیہ السلام متعلق تاکہ ایمان چ افروزیت سب دے کمبر مضبوط سب دے پور مسلمان امتس تم وقت یم ساتن زن یم سختی ہند معاملات رسول اللہ صلی اللہ علیہ وسلم تمن ہندن صحابہ کے بارن پہ وقتاً فوقتاً مشرقین ہند طرف پیوان اس اور اللہ تبارک و تعالی اس پر پران اقوام ہند پران اصحاب ہند پران من انبیاء تو پیغمبر ہند دلائل رسول اللہ صلی اللہ علیہ وسلم برہ کن تھن قرآن مقدس اندر بیان کران تاکہ یم ام وقت صحابہ کے بار آسن یم ام وقت کے مسلمان آسن
تَتھ صورت حالس منٛز گژھِ ایمانس منٛز اضافت اور تقویت میلہِ اور پرانٮ۪ن زمانن ہِنٛز یِم دلایل بوٗزِتھ گژھِ کمر بالکل مضبوٗط تاکہِ یِم وٕچھن پرانٮ۪ن اقوامن پٮ۪ٹھ تہِ چھِ ظُلم و ستم تہٕ شِدت وقتن فوقتن اختیار آمُت کرنہٕ تاکہِ یِم پھیرن تمہِ دیٖنہٕ نِش یتھ دیٖنس ناو اوس دیٖن ابراہیمی دیٖنہِ حنیٖفی اور یِہے دیٖن اوس رسول اللہ صلی اللہ علیہ وسلم یتھ دیٖن اسلام ناو اوس امہِ کُے پرچار یِہے پریکٹِس کرُن یِہے یتھ دُنیاہس اندر بالکل نافِز کرنُک مُدا مطلب تہٕ مقصد یتھ سون ٹوٹھ پیغمبر حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم یتھ یتھ آیہِ اور تِمن پٮ۪ٹھ آیہِ تہِ مُبارک سورۃ الانعامٕچ یۄس مےٚ تۄہہِ برونٛٹھ کَنیتھ تِلاوت کٔر بیا فرماوان اللہ تبارک و تعالیٰ رسول اللہ صلی اللہ علیہ وسلمن مخاطب گٔژھِتھ کیٛاہ محمد صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ تِم بادشاہ سٕنٛدۍ مسلو مصایب اور پنٛنِس قومس دعوت تِمن سختی تہٕ واریاہ زیادٕ مسلو مصایبن منٛز گُزرِتھ دِوان روٗد تیٚلہِ تہِ حضرت ابراہیم علیٰ نبیٖن علیہ الصلوۃ والسلام اور ییٚمہِ ساتہٕ سُہ پنٛنِس قومس یہِ دعوت روٗد کنٹِنیوٗ دِوان کہِ أکِس واحد خۄداے اللہ تبارک و تعالیٰ سٕنٛزٕے یوژ عبادت کرٕنۍ چھےٚ ضروٗری تَتھ صوٗرتہِ حالس منٛز چھِ حضرت ابراہیم علیٰ نبیٖن علیہ الصلوۃ والسلام یِمن دلایلن مُتعلق زٲنِتھ یِمن دلایلن مُتعلق زٲنِتھ یہِ کَتھ وَنان اَسہِ کہِ رسول اللہ صلی اللہ علیہ وسلم بیٚیہِ یِم اَمہِ وقتٕکۍ یِم مُجاہِد ٲسۍ اَمہِ وقتٕکۍ یِم صحابہ کِبار ٲسۍ اَمہِ ساتہٕ چھِ رسول اللہ صلی اللہ علیہ وسلم یِمن ایمان اعتبار ہُرٮ۪ر کرناونٕچ کوٗشِش کران اللہ تبارک و تعالیٰ سٕنٛز یِم دلایل تہٕ اللہ تبارک و تعالیٰ سٕنٛز یِم پرانٮ۪ن زمانن ہٕنٛدۍ یِم قٕصہٕ یِم بوزناوان ٲسۍ تِم بوٗزِتھ تِمن ہِنٛدِس ایمانس منٛز ہُرٮ۪ر سپدان اور فرماوان حضرت ابراہیم علیٰ نبیٖن علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ دعوت ہٮ۪تھ آیو تمہِ ساتہٕ تہِ ٲسۍ یِم حالات معاملات یِنہٕ میانیو صحابیو تُہۍ سَمجِو کہِ شاید أسۍ چھِ یہِ دیٖن وٕنکیٚس پریکٹِس کران اَتھ منٛز ییٚمہِ ساتہٕ تہِ یُتھ ہیوٗ نعرٕ یُتھ ہیوٗ کلمہٕ أکۍ مُسلمانن تہِ أکۍ مُجاہِدن أکۍ وقتٕکۍ ووٚن لا الہ الا اللہ اللہ تبارک و تعالیٰ ہس بغٲر چھُنہٕ کٲنٛسے ہُنٛد الہ آسنُک حق اور صرف واحد چھِ عبادتس لایق ذاتہِ مُقدس اللہ تبارک و تعالیٰ تَتھ صوٗرتہِ حالس اندر اوس اللہ تبارک و تعالیٰ آیتہِ مُبارکہ تمہِ اعتبار نازِل کران کہِ ایمان اوس قرآن یِمن صحابہ کِبارن تہِ نہ پرٲنۍ اقوام تہِ ٲسۍ محمد صلی اللہ علیہ وسلم یِتھی پرٲنۍ انبیاء تہٕ پیغمبر تہِ گُزریمٕتۍ یِتھی یِمن پٮ۪ٹھ اللہ تبارک و تعالیٰ وقتن فوقتن نازِل کرِ تِم آیتہِ مُبارکہ ییٚمہِ سۭتۍ تِمن ہِنٛدِس ایمانس منٛز ہُرٮ۪ر سپدان اوس اللہ تبارک و تعالیٰ اوس تِمن ہِنٛدٮ۪ن سختین منٛز دستگیٖری تِمن کران گۄڈٕ اوسُکھ آزماوان پتہٕ ٲسۍ تمہِ بعد وٕچھان کہِ آزماونس منٛز کۭتیاہ کامیاب سپدن تاکہِ یِہِنٛدۍ درجات کرِ اللہ تبارک و تعالیٰ بلند اور دیٖنُک بول بالا سپدِ یِہِنٛدِ ذٔریعہِ سۭتۍ اکھ وقت اکھ ذٔریعہٕ بنایہِ اللہ تبارک و تعالیٰ یِمے انبیاء بیٚیہِ امہِ وقتٕکۍ یِم صحابہ امہِ وقتٕکۍ ٲسۍ یا باقین انبیاءن ہِنٛدۍ یِم فالوٲرٕس ٲسۍ یِم تِمن پٮ۪ٹھ ایمان أنِتھ تِمن پتہٕ پکن وٲلۍ ٲسۍ واریاہ کم قٔلیٖل ٲسۍ سپدان ییٚلہِ تہِ زن أسۍ زانان چھِ ییٖتۍ حالات معاملات بوزان چھِ ییٖتۍ مسلو مصایب وٕچھان چھِ حضرت ابراہیم علیٰ نبیٖن علیہ الصلوۃ والسلامن مُتعلِق پتہٕ ییٚمہِ ساتہٕ لاسٹس پٮ۪ٹھ نِچوڑ وٕچھان چھِ اتہِ یُتھُے پانس سۭتۍ سُہ پتہٕ ہجرت اتہِ کران چھُ ہجرتس منٛز چھُ سُہ صرف پنٕنہِ أکِس خانٛدارنہِ تہٕ پنٕنِس أکِس بٲیِس یا بہٕ حظو کتھ باختر کینٛہہ رِوایتن منٛز لبنہٕ یِوان بس یِمے ترٛیشکاس چھِ اتہِ ہجرت کران ییٖتۍ حالات ییٖتۍ معاملات سختی دایانہ کِردار ادا کٔرِتھ اور ظٲہری طور ویوٚٹھ پوٗٹھ یِم نموٗنہٕ ہٲیِتھ اللہ تبارک و تعالیٰ سٕنٛدِ طرفہٕ معجزات ہٲیِتھ کہِ نارٕ منٛز تہِ نیرو نٮ۪بر مگر تمہِ باوجوٗد تہِ وٕچھو أسۍ کم قٔلیٖل اشخاص چھِ ایمان امہِ بغٲر تہِ یِم تہِ انبیاء گُزریمٕتۍ چھِ پتھ کُنتھ تِمن ہِنٛز دلایل ییٚلہِ أسۍ پران چھِ تِہنٛز ہِسٹری تِہنٛدِس سیٖرتس منٛز قرآنِ مُقدس کہِ حوالہٕ یا احادیٖثن ہِنٛدِ حوالہٕ ییٚمہِ ساتہٕ بوزان چھِ أسۍ تتھ منٛز تہِ چھِ أسۍ یِہے وٕچھان کہِ واریاہن ؤرۍین ہِنٛز محنت و مشقت تہٕ کوٗشِش تہٕ کاوِشہِ کٔرِتھ چھِ پتہٕ کم قٔلیٖل کینٛہہ افرادی مُسلمان سپدان حضرت نوح علیہ الصلوۃ والسلام 950 ؤرۍین دعوت کران تبلیغ کران لۄکٕٹ کتھ چھِنہٕ وَنُن چھِ ٲسۍ سۭتۍ وَنُن 950 ؤری سٲنۍ وٲنٛس چھِ آسان محدوٗد طٔریٖقے کارَس منٛز 60-65
تاتھ مزن تہ چھ اس گڈ تر تجی 5 وری 20 وری 5 وری باز اوقات اس گزارا پنے مستی لڈر مستی من پنن برزن سین پنس اہل و عیال سین پنن معاملات سین پنن سکول لائف سین وغیرہ وغیرہ اور اللہ تعالی ان ہدایت پت کرنس پٹ یوان انسانس کن سادن کن صور تر اور انسان گسان انسان تمس کن سادن اللہ تبارک و تعالی زہر کرا اور نماز قران اس دعوتی طریقے کارن کن کو سو اخ کوشش کاوش کن لگا تم بعد پت سو شرین برزن سین پن زندگی گزاران کاندر کران تے سین تم بعد پت مولس ماجن ذمہ داری تے سوسائٹی لوکیلٹی پہ پن کار بار وغیرہ پت چھو کم قلیل وقت تے لے نبر کڈو دین اسلام کے بنیادن پر تو ام کے کوششن تو کاوشن اندر اور امی نش اس گڈنت اخ سیخ ملان کہ یم سادن یہ علم تھیت اتس کیتن دراو وقت مسلمان ونکس وقت دائی بنس ونکس پنس پانس وقت مجاہد ونس پنس پانس تا صورت حال سوچ امس وائسی برسا یہ کا سوی تا بنیاد اک طرف بپکان اک طرف سختی تو مسئلہ مسائل میں سوی سے پکان کیا یہ سنت روزمت پد وقت انبیان ہندن اقوام پہ بڑ بڑ گرگزید پیغمبر یس مز اس درسس اندر اکس بڑس امبیاس متعلق بلکہ جد امجد اس تمن ہند اس حضرت ابراہیم علیہ نبی علیہ الصلاۃ والسلام متعلق پران تو زانا تم باوجود وچان اس وس ایمانس مز حرارت سپدی یوتا بوڑ بزرگ پیغمبر سون پیغمبر جناب محمد مصطفیٰ صلی اللہ علیہ وسلم کتا سختی آئے کر پن وطن آو تراؤن وقت یہ تک پہ اور کم قلیل مسلمان آسان سپدے مکہ پہ پان ست مدینہ المنورہ نوان اور پتہ کت کن اسلام بہار اللہ تعالیٰ ہاں پہ وچان کہ پہ واپس تم چڑھائی کران تو پتہ مکہ تھی نوان کرت یمہ علاقہ مز پہ کڑھنا آسان آمت تھی علاقہ مجھے اللہ تبارک و تعالیٰ تم بادشاہی عطا پت کر مسلمانوں ہند جنگ تو مسلمان ہند نصرت فتح پت عطا کر اللہ تعالیٰ مگر سو ٹائم انٹرول تو پیریڈ یم سات پران یس مزہ وچان کہ سختی ہند معاملات حالات کی تر مزن اس غور و خوض کرنے ضرورت گڈنس یہ کت زاننے ضرورت درس بروٹ کہ یم سات زن اخ مسلمان ام علم خاطر اتس کتن دراویت کہ بہ سا چھس درامت اللہ تبارک و تعالیٰ سند دین خاطر بذات خود گڈ پنس پانس پہ امپلیمنٹ کرنے بعد پنس اہل و عیال تو سوسائٹی پہ کرنے بعد تم پہ چھس درامت یت سرزمینس اندر یت مزہ بسان چھس بلکہ مے دماغس اندر پور کائنات مز یتن یتن تہ اللہ تبارک و تعالیٰ سن زو زس بہ چھس یسان کہ پور عالم دنیا پہ گھس اللہ تبارک و تعالیٰ سند روح نافذ تس سی سی دماغس مز بالکل اس چیز تیاری تھوین کہ ات خاطر گھن سختی ات خاطر پہ چوب ات خاطر گھس بعض اوقات غربت تہ ات خاطر پہ بعض اوقات پنس باغس پنس مالس پنس زمینس پنس مکان قربانی دن بعض اوقات پہ ات پنہ جوانی ہند خاص ایام قربانی دن بعض اوقات پہ چوب تہ بعض اوقات پہ لیک تہ بعض اوقات گھن انٹراگیشن تہ بعض اوقات تراون علوم تہ بعض اوقات زالن نار تہ بعض اوقات گھن تھی مسلو مسائل یم اس یہ بوزان بلکہ امہ کھت زیادہ انٹراگیشن آلریڈی کرنا آمت وقت کن مجاہد وقت کن صحابی کے بار میں اور ات خاطر کر نو اس دن بلکہ خوش نصیب پن پان سمجھ اللہ تبارک و تعالیٰ بروٹ کرن ام چیز بالکل شکر گزاری کرن کہ اے باری الہی چکرتا حقیقی معنی مز ام بچہ خاطر اس چنتا کہ چہ تروت یت پرفتن دورس اندر تہ اخ لکٹ مکٹ عملہ چھ سان اس نش مگر حقیقی معنی مز یہ واریہ بڑ کتھا الگو تہ بعض اوقات یت بچہ کنت لگمت الگو تہ بعض اوقات جیلن من بند کمت کر اور حقیقی معنی مز سون کیریکٹر سون کردار سن معاملات سن پتم زندگی یم سات وچان واللہ بالکل افسوس اس تا صورت حالس مز گسان مگر تم باوجود تہ اس انشاء اللہ اللہ تعالیٰ سن شکر گزاری کرن کہ یت پرفتن دورس اندر اگر تم باوجود ذات مقدس اس چن پتہ چاہے اس ناوکار چاہے اس گنہ گار چاہے اس تک مزن ونکہ کس یت اسیرانہ زندگی اندر تہ تک معیارس پہ چھ وترمت کی یت پہ وترن ضرورت اس مگر تم باوجود کرو اللہ تعالیٰ سن شکر اس کیا شکر ہر کن صورت حالس مز کرنے ضرورت بہرحال کہ اللہ تبارک و تعالیٰ چن اس اتھ بچہ خاطر ویسے ذات مقدس کن دعا اللہ تبارک و تعالیٰ ہیئن اس سو کم
ییمہِ کامہِ خٲطرٕ اَسہِ حقیٖقی معنن منٛز علم تُجمٕژ چھےٚ. اللہ تبارک و تعالیٰ کٔرِن سٲنِس ایٖمانَس کامِل اور حقیٖقی معنن منٛز کٔرِن بُلنٛد ایٖمان اور اللہ تبارک و تعالیٰ دِیِن یِمَن سختِیَن اَسہِ آسٲنی. اور یِہے اوس رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ یِم اللہ تبارک و تعالیٰ سُنٛد غرض و غایت اَمہِ وقتہٕ حضرت ابراہیم علیٰ نبیٖنہ علیہ صلاتُ وسلامن ہِنٛدۍ یِم دلایل بوزناونُک غرض و غایت کہِ ایٖمانَس منٛز گژھِ ہُرٮ۪ر اور قیامتَس کِس صُبحَس تامَتھ روزِ یہِ زِندٕ أمِس پیغمبر سُنٛد ناو ییٚمِس ناو اوس حضرت ابراہیم علیٰ نبیٖنہ علیہ صلاتُ وسلام. اور ییٚمہِ ساتَن یہِ دعوت وۄنۍ پنٛنِس فادرَس تہِ دِوان, پنٛنِس مٲلِس تہِ دِوان, تمہِ بعد پنٛنِس قومَس تہِ دِوان, تمہِ بعد وقتہٕ کِس بادشاہَس تہِ دِوان اور لاسٹَس پٮ۪ٹھ چھُ أمِس پَتہٕ فاینٔلی اَمہِ گامہٕ منٛز نیرنُک پَتہٕ اِرادٕ پٮ۪وان کَرُن. اَمہِ موٗجوٗب کہِ أمِس چھِ تَران پَتہٕ فِکرِ ییٚلہِ وۄنۍ لاسٹ موٗمٮ۪نٛٹَس پٮ۪ٹھ بہٕ وۄنۍ سَزٕ مُستحق تہِ آوُس قرار کَرنہٕ کہِ یہِ ہَسا چھُ باغی, یہِ چھُ بغاوتَس پٮ۪ٹھ آمُت, یہِ چھُ نافرمان سانٮ۪ن پرٛانٮ۪ن اِلہَن ہُنٛد, یِمَن ہِنٛز عبادت ٲسۍ کَران سٲنۍ جَدِ اَمجِد, یِمَن ہُنٛد چھُ یہِ نافرمان. اور تَتھ صوٗرتہِ حالَس منٛز گژھِ أمِس سخت تریٖن سزا یُن دِنہٕ. سخت تریٖن سزا کیٛاہ چھُ؟ عُمر قید نہٕ کینٛہہ, 10 ؤری 4 ؤری نہٕ کینٛہہ, پی ایس اے یوٗ پی اے وغیرہ اللہفُل وغیرہ یِم چیٖز نہٕ کینٛہہ, بٔلکہِ سخت تریٖن سزا چھِ أسۍ وٕنکیٚس یَتھ دورَس اَندَر تہِ لَبنہٕ یِوان. یہِ سخت تریٖن سزا چھِ دَپان چلو عُمر قیدٕے کَرُن, باقٕے چھُنہٕ تیٚلہِ تہِ زِندٕ روزُن چھُ ییٚلہِ تہِ أکِس اِنسانَس حق یِم دِوان, ییٚلہِ تہِ زَن سُہ زِندگی واریاہ بدتریٖن چھِ آسان, اللہ تعالیٰ کٔرِن آسٲنی. مگر تمہِ باوجوٗد تہِ چھِ زِندٕ آسنُک مُستحقات یِم کٲفِر تیٚلہِ تہِ وٕنکیٚس تہِ یَتھ دورَس اَندَر تہِ تھاوان. مگر اَمہِ وقتُک نمروٗدُک بادشاہ چھُ وٕچھُن کوٗتاہ ظٲلِم اوس, یہِ چھُ بِلکُل دَپان یہِ ہَسا چھُ مُستحق نار زالنُک, نارَس منٛز ترٛاونُک, اور یہِ گژھِ نہٕ اِنسان بَچُن کیٛازِکہِ أمۍ کوٚر سانٮ۪ن یِمَن اِلہَن یِم سٲنۍ خۄداے چھِ یِمَن ہِنٛز نافرمٲنی, بغاوتَس پٮ۪ٹھ اُتریو یہِ اور أمۍ کٔر ییٖژاہ زیادٕ اَتھ بارَس منٛز نافرمٲنی ہِنٛدِس صوٗرتحالَس منٛز, تاغوٗتُکِس یَتھ میٲنِس نِظامَس اَندَر کوٚر أمۍ یَتھ حَدَس تامَتھ بے ادبی کہِ أمۍ ہَسا ژھٕنۍ تِم سٲری معموٗل کیٛاہ کٔرِتھ, پھٕٹرٲیِتھ. اسی لیے یہِ گژھِ نارَس منٛز ترٛاونہٕ یُن, اور یُس واقعہٕ اَسہِ پٔتمِس درسَس منٛز آلرٔڈی پوٚر. اور تمہِ بعد چھِ ابراہیم علیٰ نبیٖنہ علیہ صلاتُ وسلام اللہ تعالیٰ سٕنٛدِ فضل احسان سۭتۍ اور تِہِنٛدِ حُکمہٕ سۭتۍ اَمہِ گامہٕ منٛزٕ عراق منٛزٕ شہرِ اُر منٛزٕ ہِجرت کَران, اور اَتھ منٛز چھِ أمِس سۭتۍ آسان حضرت سارا علیہ صلاتُ وسلام, اور بیٚیہِ چھِ آسان أمِس حضرت لوٗط علیہ صلاتُ وسلام, ییٚمِس اللہ تبارک و تعالیٰ پَتہٕ اَمہِ بعد پیغمبر بَناوان. سانہِ دیٖنہِ اِسلام کِس سیٖرتَس اَندَر چھِ أسۍ وٕچھان واریاہَن اوقاتَن پٮ۪ٹھ چھِ بعض اوقات زٕ پیغمبر تہِ ایٹ اَ ٹایم اَکے لَٹہِ آسان, زٕ نبی اللہ تعالیٰ سٕنٛدِ طرفہٕ اَکے لَٹہِ آسان, یِم اَکھ أکۍ سٕنٛدِس شریعتَسٕے فالو کَرنٲیتھٕے برونٛٹھ برونٛٹھ پَکناوان. یِتھ کٔنۍ زَن کہیا مِثال چھِ قرآنِ مُقدس کہِ حوالہٕ تہٕ سیٖرتَس سٲنِس اَندَر, حضرت یعقوٗب علیہ صلاتُ وسلام, حضرت یوٗنِس علیہ صلاتُ وسلام, یوٗسُف علیہ صلاتُ وسلام, اور یِتھَے کٔنی حضرت ابراہیم علیٰ نبیٖنہ علیہ صلاتُ وسلام, حضرت اسماعیل علیہ صلاتُ وسلام, حضرت اِسحاق علیہ صلاتُ وسلام یِہِنٛدۍ اولاد وغیرہ, یِتھَے کٔنی حضرت موٗسیٰ علیٰ نبیٖنہ علیہ صلاتُ وسلام, أتھۍ سۭتۍ حضرت أمۍ سُنٛد بوے حضرت ہارون علیہ صلاتُ وسلام یُس پَتہٕ ڈیوٗٹی سنٛبھالان, یِہِنٛزِ موجوٗدگی منٛز تہِ تہٕ اَمہِ بعد تہِ پَتہٕ نبوتُک اللہ تعالیٰ اعلان کَران. سو یِتھَے کٔنی اوس اَمہِ وقتہٕ تہِ أمِس کینٛہَن رِوایتَن اَندَر باپَتھٕر بٲے سُنٛد نیٚچوٗ یا بعض اوقات أمِس پَنٕنُے بوے بَذاتہِ خۄد حضرت لوٗط علیہ صلاتُ وسلام. بَس یِم ترٛےٚ شخص چھِ پَتہٕ اَتہِ اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ تِہِنٛدِ حُکمہٕ سۭتۍ کیٛاہ کَران, ہِجرت اَمہِ علاقہٕ منٛز کَران یَتھ ناو اوس عراق, شہرِ اُر منٛز یِم نیران. اور دیٖن اِسلام کِس ہِسٹرٛی اَندَر چھِ یہِ کَتھ بِلکُل واضح اَسہِ یاد تھاوٕنۍ کہِ گۄڈنِچ ہِجرت یۄس کٔرمٕژ چھےٚ, پَنُن وَطن, پَنُن مُلک, پَنُن سورُے یَک طرف ترٲیِتھ صرف خالِص کَمہِ خٲطرٕ, دیٖنہٕ خٲطرٕ, دیٖن کہِ بقا خٲطرٕ, دیٖن چہِ دعوت خٲطرٕ, دیٖن چٮ۪ن قۄربٲنِیَن خٲطرٕ یِم کوٚرمُت چھِ, سُہ چھِ سانہِ ہِسٹرٛی اَندَر ناو گۄڈنیُک لَبنہٕ یِوان سارے فہرِستہٕ حضرت اِبراہیم علیٰ نبیٖنہ علیہ صلاتُ وسلام. اور تمہِ بعد چھِ یِم نیران اَتہِ, اَتہِ پٮ۪ٹھ چھِ یِم گژھان پَکان پَکان علاقو منٛز پھیران پھیران, تہٕ ایٹ دَ لاسٹ چھِ یِم واتان یَتھ وٕنکیٚس ناوَس پٮ۪ٹھ تہٕ وٕنکیٚس دورَس منٛز تہِ لَبنہٕ یِوان ناو یَتھ أسۍ وَنان چھِ فِلِستیٖن. کیٛاہ چھِ وَنان؟ فِلِستیٖن. اللہ تبارک و تعالیٰ چھِ پَتہٕ تٔمۍ سٕے حضرت سارا علیہ صلاتُ وسلامَس اَکھ اولاد واریاہ ایجہِ منٛز, ییٚمہِ ساتَن یِم بُزرگ تہِ آسان سَپٕدمٕتۍ چھِ, حضرت اِسماعیٖل علیہ صلاتُ وسلامَس مُتعلِق وَننہٕ یِوان ییٚمہِ ساتَن تِم تولُد سَپدے, تَمہِ ساتَن چھِ حضرت اِبراہیٖم علیٰ نبیٖنہ علیہ صلاتُ وسلام 60 ؤہٕرۍ, ییٚمہِ ساتَن تِم زایہِ حضرت حاجِر علیہ صلاتُ وسلامَس, اور تَمہِ بعد کینٛہہ ؤری بعد زایو پَتہٕ حضرت اِسحاق علیہ صلاتُ وسلام, کٔمِس؟ حضرت سارا علیہ صلاتُ وسلامَس. گوٚو پنٛنہِ جایہِ سونٛچو أسۍ اللہ تبارک و تعالیٰ سٕنٛدۍ معجزات ییٚمہِ ساتَن یِنَس پٮ۪ٹھ یِوان چھِ, تَتھ صوٗرتحالَس منٛز چھُنہٕ تَمہِ ساتَن پَتہٕ کانٛہہ دٔیِم وَتھا اِختیار گژھان اور اِنسان سٕنٛز عقل چھےٚ بِلکُل تٔتی پَتھر پٮ۪وان. 60 ؤہٕر ییٚمہِ ساتَن أسۍ کَنسِڈَر کَران چھِ پنٛنہِ اعتبارٕ,
ایج من چھ تصور اس کران کہ والد بن گیو دور کا ایشو اس پنج جا سمجھان یہ اثر رٹنس لائق اور پکنس لائق تہ یہ شخص آسان مگر ذات مقدس اللہ تبارک و تعالیٰ یم ساتن دنس پہ یوان تو دن وول اس خالص سو سو ذات اس ناو چھ حضرت اللہ جل شانہ یم ساتن سو دنس پہ تم ساتن ہیک انکار کرنس پہ اور تم ساتن ہیک نہ کان ریزنا تیت لبن یہ دنیا کامل کائنات پہ لبن یوان چھ تم ساری تم ساتن فیل گسان منسک گسان اللہ تبارک و تعالیٰ سن معجزاتی معاملات اس وچان اور حضرت ابراہیم علیہ نبینا علیہ الصلوۃ والسلام چھ فلسطینس مزے پتہ پنہ دین چھ کوشش تہ کاوش جد و جہد کران جاری تم اتہ ٹھہران مرکز چھ بناوان حضرت ابراہیم علیہ نبینا علیہ الصلوۃ والسلام ات اور اتے پٹھ پتہ تم دچھن کھور دینی دعوتی پروگرام کنٹینیوسلی روزان کران دینچ دعوت روزان دیوان کن واحد ذات مقدس اکس اللہ تعالیٰ سنز دعوت روزان دیوان عبادت اعتبار دنیا اعتبار آخرت اعتبار اور اس مزن چھ پتہ اس پتہ یہ کہ مسجد اقصا تہ کتہ پتہ آمت لبن اس مز قبل اول اس بنی پتہ سانہ خطر اور سو بنائے کہ حضرت اسحاق علیہ نبینا علیہ الصلوۃ والسلام اور یم ساتن زن ات تولد سپدان چھ اس حضرت ابراہیم علیہ نبینا علیہ الصلوۃ والسلام اس یم چھ ام بعد ات پٹھ کوشش وغیرہ کران نکاح چھ کران حضرت سارا علیہ الصلوۃ والسلام سے پنس ات قومس پنس علاقہ من شہر عورس اندر عراق سی اندر اور پتہ یہ سو سان اولادا چھ کہین آسان ایج واریہ گزران اور ات من اک سات ہجرت کران مصرس کوکن چھ کران ہجرت مصرس روز مصرس کن چھ کران تم یہ ہجرت اور ہجرت ام سات مصرس کن کران اتک اس بادشاہ ام وقت آسان فرعون فرعون پری اس لاسٹ ٹائم تہ حضرت موسیٰ علیہ الصلوۃ والسلام ہز وز اور یہ کت گھ یاد آس یہ ناو اس فرعون نمرود حامان قارون الگ الگ علاقن من وقت کن بادشاہ ناو آسان اصل پن ناو بدل آسان مگر یم سات سیٹ پہ کھچان پتہ یہ خطر اخ کانسٹنٹ ناو آسان فرعون چھ اتن سوال تیل پودہ دماغس من سپدان یہ سوئی فرعون تیل اس حضرت موسیٰ علیہ الصلوۃ والسلام ہند وز اور حضرت ابراہیم علیہ نبی علیہ الصلوۃ والسلام ہند وز تہ نہ یہ بلکہ اس ات سیٹ پہ ام وقت کس مصر کس بادشاہس ات کرسی پہ اس کھچہ بادشاہ بن اعتبار تمس پتہ ناو دیا یہ سا گو فرعون پن ناو اس تمس الگ آسان اتھے کنی عراقس من یم سات یہ حضرت ابراہیم علیہ نبی علیہ الصلوۃ والسلام روزان ات علاقس من بادشاہ بنان امس ونان نمرود یہ آلریڈی بسان ات پہ ہجرت کر آئے سہ بادشاہ مر سہ بادشاہ یہ بسا تم کرسی پہ تک کھچا بیاکھ بادشاہ تمس تھی ونان وقت نمرود اتھے کنی اس قارون اتھے کنی اس حامان وغیرہ وغیرہ سو فرعون اس ام وقت بادشاہ اس مصرس من اس پن اخ پرنڈا ات تھومت کہ یمس تہ علاقس من امس کنس خوبصورت زنہ پہ نظر پہ امس امس بارس من امس متعلق نیت گسان خراب بد نظر تو بد فعلی اعتبار اس تمس بلوت انان اور یم سات یہ بوزان مینس علاقس من اخ وفد آمت اس پیغمبریت دعوی کران اور سہ شخص اس تمس اخ زن تہ سو خوبصورت بڑ حسین و جمیل تس صورت حالس من تم دعوت انان بلوت انان فوج کس ذریعہ طاقت کس ذریعہ اور تعداد بارس من یم سات تور ان اللہ تبارک و تعالیٰ سن فضل احسان یم سات امس فرعونس نظر پیوان حضرت سارا علیہ الصلاۃ والسلام پہ ابراہیم علیہ نبینا علیہ الصلاۃ والسلام ام وقت ونان امس پنہ خاندار حضرت سارا علیہ الصلاۃ والسلام یا بذات خود پان تہ استعمال یہ لفظ کران کہ ژ ون بادشاہ سند سلطنت اندر کہ بس امس بینہ اور بہ ونس یہ مے بوئے یل تہ زن لاسٹ ٹائم تہ ون کہ انبیاء یم سات تہ کات بعض اوقات ظاہری طور اس باسان اپوز اپوز سن سو کات آسان تس من آسان دانائی تو حکمت تس من آسان ات کنت دین اعتبار رچر تہ اور تس من آسان اک لاجک تہ ات کن رسول اللہ صلی اللہ علیہ وسلم پنہ زندگی اندر وارن اوقاتن پہ مذاق کر ظاہری طور تم اپوز باسان مگر نعوذ باللہ اپوز اس تم سہ مذاق اک آسان مگر سہ مذاق تہ آسان کیا پوز بالکل مثلاً اکھ بُڑھ موجا یا رسول اللہ صلی اللہ علیہ وسلم تُہ ورتو مے جنتس من آسا بہ بزرگ رسول صلی اللہ علیہ وسلم فرمان جنتس من آسن بزرگ تتہ آسن صرف کم جوانے
اور بالکل فٹ بیٹو پٹھو پتی بزرگ بالکل ودان تے ریوان واپس نیران رسول صلی اللہ علیہ وسلم بھی امس بلید انان اور اسید مسکرائیت فرماوان کہ میں ونیو ایم اعتبار کیا ہے کہ جنت اسمت آسد سے انشاءاللہ جوان تا جو روزت سے بزرگ نہ تو اس گرز گائیت کیا استاس مانو چل یہ بزرگ ظاہری سے سگا سن جنت اس کیا مگر جنت اسمت کا سن جوان نہیں ہو تو پزری ہو اس کے مگر جو قرن مزاق کرو مگر مزاق کو حق اتھ ہیٚکو نہٕ أسۍ مزاق ؤنِتھ پَتہٕ اَپُز مزاق اَتھ ہیٚکو نہٕ یہِ ؤنِتھ أسۍ کہِ رسول صلی اللہ علیہ وسلم نعوذ باللہ اَپُز یِتھَے کٔنی چھُ رسول اللہ صلی اللہ علیہ وسلم سُہ مالہِ غنیٖمتُک واقعہٕ یُس أسۍ لاسٹ ٹایم پَریو سیٖرتَس اَندَر کہِ صحابہ یِوان اَکہِ اَکہِ رَٹنہِ پَنُن مال اَکھ یِوان یہِ نِیت کٔرِتھ کہِ آز دِی مےٚ رسول صلی اللہ علیہ وسلم اوٗنٛٹ یَتھ منٛز مےٚ پَتہٕ بٕتھِ آمدٔنی ہِنٛز ذرایہِ وغیرہ بَڑن اور رسول صلی اللہ علیہ وسلم فرماوان حُکمَن أمۍ سٕنٛدِ خٲطرٕ کٔرِو ہُہ کہِ أمِس فَلٲنِس اوٗنٛٹ سُنٛد بَچہِ دِیِو أمِس اور سُہ بالکل فٕٹ پیٖتیو پۄٹھیو وَنان ہے میٛانہِ پاک پروردِگارہ بہٕ رَٹہٕ ہا اوٗنٛٹ تاکہِ مےٚ آمدٔنی ہِنٛز ذرایہِ بَڑھن مگر یِمو رسول صلی اللہ علیہ وسلم چھِ مےٚ اَکھ بَچہِ دِوان اوٗنٛٹ سُنٛد پَتہٕ کَر رَچھَن بہٕ یہِ پَتہٕ کَر گژھِ یہِ بوٚڑ تَمہِ بعد کَرٕ بہٕ أمِس بَرٕ بہٕ أمِس یہِ حظ پٮ۪ٹھٕ بار وغیرہ أمِس پٮ۪ٹھ لوڈ تہٕ تَمہِ پَتہٕ کَر زینہٕ بہٕ تٔمِس چھِ واریاہ زیٖٹھ کَرٕنۍ اور بالکل یہِ تہِ فٕٹ پیٖتیو پۄٹھیو واپَس نیران اور رسول صلی اللہ علیہ وسلم أمِس تہِ اَنان بُلٲیِتھ ژٕ کیٛازِ گوٚو پریشان فرمان یا رسول صلی اللہ علیہ وسلم مےٚ حظ ٲس دِلَس منٛز ییٚمہِ اعتبارٕچ خوٲہِش کہِ مےٚ دِیِو تُہۍ کانٛہہ جوان بالغ بوٚڑ اوٗنٛٹ تاکہِ مےٚ گژھِ غُربتَس اَندَر مےٚ گژھِ کامہِ منٛز مےٚ گژھِ یِمَن پریشٲنیَن منٛز کٔمی پیشی تَتھ صوٗرتہِ حظ رسول صلی اللہ علیہ وسلم تِمَن فرماوان کہِ مےٚ ووٚن أمِس اوٗنٛٹ سُنٛد بَچہِ اور سُہ بَچہِ اوس وٕنکٮ۪س بالغ جوان اوٗنٛٹ سُہ چھُ بوٚڑ اوٗنٛٹ وٕنکٮ۪س مگر سُہ چھُ تیٚلہِ تہِ أمِس اوٗنٛٹ سُنٛدُے کیٛاہ بَچہِ آسان یہِ اوس اَندازٕ اَمہِ قٕسمُک سَمجاونُک آسان یِتھَے کٔنۍ چھِ اِبراہیٖم علیٰ نبیٖن علیہ صلاتُ وَسلام اَمہِ ساتہٕ یہِ کَتھ وَنان صرف ضِمنَن اَمہِ موٗجوٗب کیٛازِکہِ اَمہِ وقتہٕ چھُ یہِ روٗل آسان اگر ہَسا کٲنٛسہِ ہِنٛز خانٛدارِنۍ اگر کٲنٛسہِ ہِنٛز پۄپھتٕر مامتٕر بَدَل کانٛہہ آسہِ ہا تَتھ صوٗرتہِ حالَس منٛز اوس یہِ پنٛنِس طاقتہٕ کِس بَلبوٗتَس پٮ۪ٹھ یہِ پھِراوُن نِوان یہِ ہَڈَپ کٔرِتھ یہِ زٔنۍ اور تَمہِ بعد اوس أمِس یہِ کٔنیٖز بَناوان اور تٔمِس سۭتۍ اوس یہِ غلط مَلط افعال کَران مگر اَتھ منٛز تہِ اوس اَتھ دورَس منٛز یُس جاہلیتُک اوس اَتھ منٛز تہِ اوس اَکھ روٗل لَبنہٕ یِوان یِمَن نِش کہِ اگر ہَسا بوے وغیرہ سۭتۍ آسہِ مول آسہِ سۭتۍ کٲنٛسہِ تَتھ صوٗرتہِ حالَس منٛز اوس نہٕ یہِ بادشاہ ہٮ۪کان تَمہِ ساتہٕ یہِ زٔنۍ نِتھ کیٛازِکہِ أمِس اوس شرم گژھان کہِ بٲیِس تہِ ہٮ۪کو نہٕ بیٚنہِ نِتھ کِہیٖنۍ أمۍ سُنٛد غٲرتُک سوال چھُ مٲلِس تہِ ہٮ۪کو نہٕ کوٗر نِتھ کینٛہہ أمۍ سٕنٛدِ غٲرتُک سوال چھُ اور تٔتھۍ زِمنَس منٛز چھُ حضرت اِبراہیٖم علیٰ نبیٖن علیہ صلاتُ وَسلام یہِ کَتھ وَنان مگر حقیٖقتَس منٛز چھِ یہِ نِیت آسان تِمَن کہِ حضرت آدم علیٰ نبیٖن علیہ صلاتُ وَسلامَن ہِنٛدۍ یِم تہِ تَمام اولاد چھِ تِم چھِ اَکھ أکِس سٲری کیٛاہ بٔے بارٕنۍ حضرت سارا علیہ صلاتُ وَسلام چھِ مےٚ وٕنکٮ۪س خانٛدارٮ۪ن مگر اَمہِ برونٛٹھ ٲس مےٚ یہِ گۄڈٕ حضرت آدم علیہ صلاتُ وَسلامَن ہِنٛدِس جَدِ اَمجِد آسنہٕ کِس صوٗرتہِ حالَس منٛز سون یُس سون جَد آسنہٕ کِس صوٗرتہِ حالَس منٛز چھےٚ مےٚ یہِ میٲنۍ بیٚنہِ اور أتھۍ زِمرَس اَندَر فرماونہٕ یِوان رسول اللہ صلی اللہ علیہ وسلم یہِ صحیح بُخاریَس اَندَر یہِ واقعہ یِوان بالکل اَصٕل پٲٹھۍ درشاونہٕ یَتھ منٛز یہِ بیان یِوان کَرنہٕ یُتھُے تہِ حضرت یہِ حظ اِبراہیٖم علیٰ نبیٖن علیہ صلاتُ وَسلام یُتھُے اَتھ دربارَس اَندَر گٔے أمۍ ییٚژھیو أمۍ بادشاہَن أمِس تھپھ کَرُن اَتھ نِیو أمِس کُن حضرت سارا علیہ صلاتُ وَسلامَن کُن مگر أمۍ سٕنٛدۍ اَتھَے ٲسۍ تہِ برونٛٹھ کُن پَکان یُتھُے تہِ یہِ اَتھٕ اوس برونٛٹھ کُن یِوان أمِس اوس زَن فالٕچ زَدا گژھان أمِس اوس پیرَلایز یِم اَتھٕ گژھان واپَس اوس یہِ اَنان یہِ اوس بِلکُل بیٚیہِ ٹھیٖک واپَس گژھان أمِس توٚر فِکرِ کہِ یہِ چھَنہٕ اَکھ عام خاتوٗنا یہِ چھِ خاص خاتوٗنا أمِس منٛز چھِ اللہ تعالیٰ سٕنٛدۍ معجزات یُتھُے بہٕ نیتَن بُرٕ نیتَن أمِس کُن اَتھٕے یَژھان چھُس نِوان نیُن تَتھ صوٗرتہِ حالَس منٛز چھِ مےٚ اَتھَے گژھان لٔگِتھ یُتھُے بہٕ اَتھٕ واپَس اَنان بہٕ چھُس بیٚیہِ واپَس ٹھیٖک گژھان اور أتھۍ خوشی ہِنٛدِس مرحلَس منٛز چھِ پَتہٕ یہِ بادشاہ وقتُک نمروٗد یوٗتاہ زیادٕ مُتاثر گژھان حضرت اِبراہیٖم حضرت سارا علیہ صلاتُ وَسلامَن نِش یہِ چھِ أمِس دَپان ژٕ نِن میٛٲنۍ بعض اوقات کینٛہہ رِوایتَن منٛز پوٗرٕے بعض اوقات کینٛہہ رِوایتَن منٛز اَکھ لونٛڈی اَکھ قمیٖض آسان أمِس اور یہِ چھِ أمِس دِوان پَتہٕ ییٚمِس ناو اوس حضرت حاجِرہ علیہ صلاتُ وَسلام اور تحفَس اَندَر أمِس دِوان حضرت سارا علیہ صلاتُ وَسلام رَٹ یہِ نِن ژٕ پانَس سۭتۍ یہِ لَگی ژےٚ خدمَتَس پَتھ کُن وۄنۍ اگر وٕچھو پوٗرٕے آسہِ أمِس بادشاہ سٕنٛز تیٚلہِ چھُ وٕچھُن أمۍ سُنٛد کِردار کوٗتاہ زیادٕ بُلنٛد اوس تیٚلہِ اور یِمَن ہُنٛد روہہِ رَکان اور لۄکٕٹۍ اَکھ میٖٹِنٛگ یۄس ٲس اَتھ میٖٹِنٛگ منٛز کوٗتاہ مؤثر اوس یہِ وقت کہِ یِمَن پٮ۪ٹھ أمِس وقتہٕ کِس جلاد بادشاہَس تہِ ووت اَثر معموٗلی میٖٹِنٛگ منٛز یَتھ منٛز نہٕ کانٛہہ تیٖژ کَتھ گٔے کینٛہہ صرف یِہُنٛد کِردار صرف یِہِنٛدۍ اخلاق صرف یِہُنٛد طٔریٖقہ کار اور یِہِنٛدۍ اللہ تبارک و تعالیٰ سٕنٛدۍ یِم معجزات یِمَن عطا ٲسۍ آمٕتۍ کَرنہٕ اَمہِ سۭتۍ چھِ یہِ وقتُک ظٲلِم بادشاہ مُتاثر گٔژھِتھ پَنٕنۍ لختہِ جِگر پَنٕنۍ کوٗر کَران أمِس اَکھ قمیٖض آسنہٕ کِس صوٗرتہِ حالَس منٛز پیش رَٹھ یِنِن اے سارا علیہ صلاۃ
salatu wassalam yinin miyin baki panas in shi ze gift as mun bu dewan ye roji chani qaniz bani kya us to fikr shan am khatu aur ye khatu ch pad brot quratan hazrat hajira alaihi salatu wassalam is naav cha asan ye sha panas khandar as pat nikah ki surat hal as mun dewan ata karam aur farmawan ch hazrat ibrahim alaihi salatu wassalam sagar emis nikah ki surat hal as mun donway zain pat donway azwaj pat mera hazrat ibrahim alaihi salatu wassalam se aur itis kalas pat waqta akhbatan ch filistin se mun bil wapas pheran expert rujoo karan be مصر کے علاقے میں پتہ کیا اس ٹائم اس دعوت دس واپس نیرا بے پنسی علاقے یت نا اس فلسطین تو اس منزل بے ائی پر کوش کاوش دین اعتبار کران اس منزل چ پتہ وقت اخ گزران یت منزل اخ اولاد اولد سبدان چ اس ناو چ حضرت اسماعیل علی نبی علیہ الصلوۃ والسلام اور اند عیال منزل دی عالم اپن اخ واحد خالص اخ نبی یم اس نبی اس ناو جناب محمد مصطفی صلی اللہ علیہ وسلم سیرت کے اعتبار چ اس اوتر پتمن دروسن اندر سیرت نبی صلی اللہ علیہ وسلم اسمت اج پٹھ یم واقعات پرمت تفصیل اوتر یم ساتن حضرت ابراہیم علیہ نبی علیہ الصلوۃ والسلام اس پر بیا ازمائش اللہ تبارک و تعالی تر یہ تولد بچ سب دو یم ساتن شیت وری اس ساتن امید ہی کا اس تاخ صورت حال اس یم ساتن پتہ اللہ تبارک و تعالی ازمائش من تراوان اور ازمائش ہن تصور چ وشن اخ انسان اسی کم قلیل ایمان وری اللہ تعالی کرین اضافہ سونس ایمانس ایمان بنائیں مضبوط اگر اسی بس کا سوچنس مز یہ کتھ ون کا سو ہیک سوچ تصور کر یہ عمل پت کرو گو دور کا ایشو تو گیا گزرا مسئلہ مگر ایمان حرارت بش انبیاء تو پیغمبر نس کیا آسان گوڈنت یت وقت پہ یم سات بچے گوڑ بچے تم سات بچہ اولاد دون اللہ تعالیٰ سن طرف گوڈنت اخ معجز اور یہ اولاد کوتاہ ٹوٹ آیا امس مالس ماجہ یل تن اس پنہ جائے کنسڈر کرو وہ ور زو ور پنچ ور تر ور اگر ول مسئلہ کن سات اس مسئلہ درپیش گو اس تیل اخ امید پنہ جائے آسان ول اگر یہ اولاد میں روز تین کہین مے بی زندگی برو لکٹ چس ینگ چس خاندار انشاء اللہ لکٹ بہ اللہ تعالیٰ کر بی دعا تو اللہ تعالیٰ ہک ون بجرس تام بی ٹور اولاد پانچ اولاد دہ اولاد بی سوز یہ امید اخ پنہ آسان مگر وچن یم سات اخ بزرگ شخص یت دور آ پہ تم سات تمس اللہ تبارک و تعالیٰ اولاد سوز گوڑے اخ معجز اور اگر یہ معجز آو ہو اگر یہ اللہ تعالیٰ اولاد سوز ہو اتھ کچھ پہ رکھوالی کران وتنس بہنس سوچنس سمجھنس یہ بہرحال یہ پنس سوسائٹی من وچمت آنس کپلس کنس بچن دون اولاد بنان کھین پہ تم بنا ڈاکٹرن پھیران بعض اوقات نبر تسان بعض اوقات یہ ٹریٹمنٹ کران اللہ تعالیٰ بچن بعض اوقات شرک کن بدعت کن معاملات مجھے مبتلا گان پیرن فقیرن تریش تعویز بغیر شغیر استان وستان تمام جائن پھیرت آسان تم دپان اس گھر کن پہ کیا بن یہ بہرحال حق کت نہیں کی یہ بالکل شرکیانہ معاملات اور بدعت خرافات معاملات توکن دون اس ترجیحات کی البتہ مثال ون میں امہ اعتبار کہ انسان کوتاہ گیا گزرا اور کوتاہ بالکل کوتن گسان پوٹینشل کوتاہ ام سن لو گسان یہ کوتاہ ایمانس بالکل کمزور ترین گسان اخ معمولی دنیا مندر اخ نعمت لبنے خطر پہ وچو اس پانے حضرت ابراہیم علیہ نبی علیہ الصلوۃ والسلام سوزان اللہ تبارک و تعالیٰ شیت وہر یم سات تم سات سوزان اخ اولاد مگر اللہ تبارک و تعالیٰ سن ازمائش پٹھے یوان نو نہال بچے بھی آسان اللہ تبارک و تعالیٰ امس ازمائش اندر تراوان حکم کران کہ ژ تلن یہ پن اولاد تہ پن یہ خاندار اس خاندار پنہ جائے سمجھان اس بالکل اخ سیاہ یت ونان سیاہ سر آسان اس تیوتہ طاقت ہیکان تھی تمس پنہ عزت عصمت حفاظت پیوان کریں اس مردس ست آنس باوجود خطرن من مستحق تو لاحق آسان تم باوجود ابراہیم علیہ نبی علیہ الصلوۃ والسلام اللہ تعالیٰ آزمائش کران بہ وچ مون ٹوٹ پیغمبر کیا کر فرماوان یہ تلن تو یہ نن فلن جن بیا بانس اندر وغیرہ اس مز پورا وقت ٹکر یہ کہ من پان پہ درکاکن درکاک دین اس من سوتن اردو پہ کشر پہ اکس زن تو بیس زن پان معاملات درپیش گھن ساتھ اولاد زنان جوان حضرت سارا علیہ الصلوۃ والسلام سن تعلق لکھنا آمت کہ تمہیں پہ تھوڑا دلس اندر گجی پیدا گھن کہ امس زاؤ اولاد مے زاؤ نا کہین یم کہ وجہ سے پریارٹی شاید زیادہ کورن گھن امس کورن تو یہ پان ٹو ٹو میمے وغیرہ گھن یم کہ وجہ سے پہ حضرت سارا علیہ الصلوۃ والسلام بڑ فوکس تو فورس کور حضرت ابراہیم علیہ نبی علیہ الصلوۃ والسلام یہ بساؤن سے بیس جائے مگر اللہ تعالیٰ سن اس عزن تہ حکم تہ اس پہ اللہ تعالیٰ اخ سبب پید کورمت یم کہ وجہ سے پہ یہ پنس امس نوجات بچس اس ون دود شیر کھین دہن ہند آسان بی پنہ امس خاندارن حضرت حاجرہ علیہ الصلوۃ والسلام فلسطین پہ تلان ہت بدی کلو میٹر دور اللہ تعالیٰ سن حکم تو عزن ست جائے واتن یت جائے ونکس ونان مکہ المکرمہ
mukarrama aur atik dalail cha is pad mujmi thoda bahut karo highlight inshallah pange ke darsas mein tafasil ka dobara se karmi inshallah ibrahim ala nabina alaihi wasallam ne hawal kya ase ase yath serial asmans yath ibrahim ala nabina alaihi wasallam ne sirat as banne zarurat te chhen banu baaki cha inshallah sirat nabi sallallahu alaihi wasallam andar pichme darsan andar tafasil dobara se karmi allah tbarak wa taala karo dua ke allah tbarak wa taala bare ast kamil iman mul aur ibsat ne khushan chi iman cha hararat iman anbiyan hin aur atmaz us hijr te pe karin معاملات پہ ایک در پیش کریں وقت کے تاغوت کے بادشاہ کے خلاف تو پتہ تو لڑو اور صرف اکی کا استاد قدر خالص اس یہ کہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم اس میں کس بنا تے وقت اس لا الہ الا اللہ یوت کہ صرف واحد اللہ تبارک و تعالی کی ذات یہ بغیر عبادت اس لائق چ تو ہی صرف کل عبادت اس لائق اللہ تبارک و تعالی یہ کلمہ اس باوجود پر یہ سختی معاملہ در پیش گسن اللہ تعالی کرو اس دعا کہ اللہ تعالی بنائے سون ایمان تو کامل اس دین اس کلمہ اس پٹن بوز نو پارنو عمل کرنے توفیق اور اللہ تعالی کرے کوشش کاوش سانی قبول اور اگر سون یہ جسم یہ تم سن دی چھ سون اس سون اس تم سن دی چھ جوانی اس تم سن دی چھ اگر اس تم سن دی وتے اندر یہ لاگو دی اگر اللہ تبارک و تعالی یہ قبول دی کرے ہت ساتھ مقدس کم چھ دعا کہ لکھ مقدس سانی کوشش کرے قبول اور یہ بھی دنیا خود بنے انسان قدر میں تاج دنیا بہتر یل دین تل دین با ایمان کلمہ طیبہ پران پران لا الہ الا اللہ محمد رسول اللہ